السلام علیکم my YouTube family, امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، اگر آپ میرے چینل پہ نئے ہیں تو میرے چینل کو لائک، شیئر، سبسکرائب کرنا، کمنٹ باکس میں اپنا فیڈ بیک دینا۔ آج ہم بنائیں گے گۄشتاب یَکھنی۔ یَپٲرۍ چھِ أسۍ یِمَن گۄشتابَن خٲطرٕ کَران ماز تیار۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ یِم کِتھۍ بَنے۔ یَپٲرۍ نیوٗ مےٚ یَتھ بَنٹَنَس منٛز دۄد، یہِ کَرَن بہٕ اَصٕل پٲٹھۍ پھینٹ یَتھ منٛز۔ اَتھ چلاوو أسۍ توٚتام وِسک، یوٚتام نہٕ یہِ نیرِ۔ بیٚیہِ کَرو اَتھ ٹھوٗل اَکھ ایڈ۔ یہِ تہِ پھینٹون اَصٕل پٲٹھۍ اَتھ سۭتۍ۔ یَپٲرۍ درٛاو یہِ دۄد، یہِ چھُ گرٛٮ۪کان، وۄنۍ کَرَن بہٕ اَتھ منٛز کینٛہہ مصالہٕ ایڈ، دالچیٖن۔ بیٚیہِ کَرٕ بہٕ سَبٕز ٲلہٕ کینٛہہ ایڈ۔ یِم کٔرۍ اَسہِ تِم گۄشتاب اَتھ منٛز ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ ٹھانٛڈ توٚتام، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ بیٚیہِ کَرو أسۍ اَمہِ خٲطرٕ گَنٛڈُک پیسٹ تیار۔ یَپٲرۍ چھِ مےٚ اَتھ کَڑایہِ منٛز نِمٕتۍ گَنٛڈٕ، یہِ کَرَن بہٕ اَصٕل پٲٹھۍ فرٛاے۔ پَتہٕ بَناوو أسۍ اَمیُک پیسٹ۔ یَپٲرۍ کوٚر مےٚ اَتھ تیٖل ایڈ، وۄنۍ کَرُن بیٚیہِ گَنٛڈَن ہُنٛد پیسٹ اَتھ منٛز ایڈ۔ کھالوس بیٚیہِ گرٛٮ۪کھ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ بیٚیہِ کوٚر مےٚ اَتھ نوٗن تہِ ایڈ۔ نوٗن ہٮ۪کو أسۍ پنٛنہِ ٹیسٹ حِساب ترٛٲوِتھ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ یہِ یَکھٕنۍ کِژھ بَنے۔ اگر تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو، کمنٹ باکسَس منٛز دیٖزیو پنُن فیڈ بیک۔ سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز، توٚتام تھٲیزیو پنُن خیال، دُعاہن منٛز تھٲیزیو یاد۔ اللہ حافظ۔